تۄہہِ چھُو اَسلام علیکُم. بہٕ چھُس غلام محمد شیخ ٹیٖچَر گورمینٹ بایِز مِڈل سکوٗل کرمہورا زون راجوار ڈِسٹرک کۄپوارہ. آز چھُ مےٚ کلاس اِنگلِش منٛز, کلاس چھُ سیٚونتھ. پویِم یُس زَن تۄہہِ پوٚرُو ٹُو سِلیٖپ, اَمِکۍ کوسچنٕز آنسٲرٕس مےٚ چھِ مےٚ یَتھ منٛز لیکھمٕتۍ. کوسچن نمبر وَن چھُ, ٹُو ہوم اِز دَ پویِم ایڈرَسٕڈ. یہِ پویِم کَس مُطٲبِق آیہِ لیکھنہٕ, کۄکُن اوس مُخٲطِب یہِ. دَ پویِم اِز ایڈرَسٕڈ ٹُو سِلیٖپ. یِم پویِم ٲس کۄکُن ایڈرَسَن ہاوان اَسہِ سِلیٖپ, اِمپاٹَنٕس آف سِلیٖپ, نِندرِ ہِنٛز کیٛاہ چھِ اہمیت. کوسچن نمبر ٹوٗ, وَٹ ڈز دَ سپیٖکَر وانٹ. یُس یہِ سپیٖکَر بولُن اوس, یہِ شٲعر اَتھ منٛز اوس, سُہ کیٛاہ اوس یَژھان. آنسَر, دَ سپیٖکَر وانٹ اَ سِلیٖپ ٹُو کَم ٹُو ہِم. سپیٖکَر اوس یَژھان زِ تَس گٔژھ ہے نِندٕر, کیٛازِ تَس اوس واریاہَن دۄہَن, یوٗتاہ پَکھ تۄہہِ پایمہِ منٛز پٔرِو, سِلیٖپ لیٹ نایٹَس گُزرے أمِس, تَس ٲس نہٕ نِندٕر یِوان کیٚنٛہہ. سُہ اوس مَگر خۄدایَس کَران دعا, خۄدایا مےٚ گوٚژھ یِن آرام, راتَس گٔژھ مےٚ نِندٕر یِنۍ. کوسچن نمبر تھری, ہاو مینی سِلیٖپ لیس نایٹس ڈِڈ دَ سپیٖکَر ہیو. کٔژ رٲژ کَرِ تِم گُزارِ أمۍ سپیٖکَرَن, أمۍ شٲعرَن کٔژ رٲژ گُزارِ نِندرِ وَرٲے, ییٚلہِ یِم دۄہَن تَس نِندٕر ٲس یِوان کیٚنٛہہ. دَ سپیٖکَر ہیڈ تھری سِلیٖپ لیس نایٹس. ترٛٮ۪ن دۄہَن روٗد سُہ لگاتار, تَس اَنے نِندٕر کیٚنٛہہ. سِلیٖپ لیس وَنے گوٚو یِم تہِ ژےٚ تُہۍ ییٚلہِ تُہۍ وٲڈٕس پٔتۍ کِنۍ لٔگِو یَس ہیٚکن, سُہ چھُ تِمو مانے اُٹہٕ کَلَس. سِلیٖپ گٔیے نِندٕر, سِلیٖپ لیس گٔے نِندرِ وَرٲے. نِندرِ وَرٲے کٔژ رٲژ گُزارِ تٔمۍ؟ ترٛٮ۪ن دۄہَن. کوسچن نمبر فور, وَٹ وِل دَ سپیٖکَر ہِیَر اِن دَ مارنِنٛگ. ییٚلہِ یہِ سپیٖکَر, یُس زَن یہِ شٲعر صُبحٲے تھوٚد اوس پَکان, صُبحٲے کیٛاہ اوس سُہ بوزان؟ یوٗجؤلی اَگر أسۍ باسان صُبحٲے أسۍ چھِ پَرِندَن ہٕنٛز آواز بوزان, چٹھ چٹھ آسان چھِ تِہنٛز ییٚتہِ. دَ سپیٖکَر وِل ہِیَر دَ میلوڈیَس آف لِٹٕل بٲڈٕس اینڈ سیڈ کرٛاے آف دَ کُکو. سُہ اوس بوزان میٖٹھے میٖٹھے گیٖت, تِمن لۄکٕٹۍ پَرِندَن ہٕنٛدۍ خۄشوٕنۍ گیٖت, دِل کو لُبانے والے گیٖت, بیٚیہِ اُداس کرٛاے یُس زَن اوس لگان کُکو, یُس زَن اوس, یُس تَس غمگیٖن کرٛاے اکھ تہِ اوس سُہ بوزان, چیٖز تہِ اوس سُہ بوزان. کوسچن نمبر فایو, وَٹ آر دَ کالٹیٖز آف سِلیٖپ دیٹ دَ پویِنٛٹ ایپرِسیٹٕس. یِم زَن یہِ سِلیٖپ چھِ, یُس زَن یہِ نِندٕر چھِ, اَتھ منٛز کٕم صِفت چھِ, اَتھ منٛز أمِس چھِ کٕم کالٹی آسہٕ, یَتھ زَن شٲعر پرٛیز اوس کَران, یُس زَن شٲعر ایپرِسیٹ اوس, تعٲریٖف اوسُس کَران, واہ واہ اوس کَران. اینسَر, سِلیٖپ اِز دَ مَدَر آف فرٛٮ۪ش تھاٹٕز. سُہ چھُ وَنان شٲعر, یُس یہِ سِلیٖپ چھُ, یہِ چھُ تازٕگی ہُنٛد, تازٕ سونٛچُک تہٕ بیٚیہِ خوشی ہُنٛد مٲج ہَسا گٔے ییٚتٮ۪ن. بیٚیہِ ہَسا گوٚو صحت خٲطرٕ چھِ ٹھیٖک نِندٕر. اِٹ اِز دیٖز کالٹیٖز, یِمنٕے کالٹیٖز چھِ دیٹ دَ پویِنٛٹ ایپرِسیٹٕس. یِمنٕے کالٹیٖز زِ چھُ کَران کٲم, شٲعر کَران ایپرِشیٹ کَتھ, یُس یہِ سِلیٖپ چھِ, یہِ ہَسا چھِ مَدَر آف فرٛٮ۪ش تھاٹٕس اینٛڈ جاے آف ہٮ۪لٕتھ. ایز وی نو, یہِ چھُ سارنٕے اَسہِ پَتہٕ, آل نو دیٹ سِلیٖپ اِز دَ کَمپٕلیٖٹ فارم آف ریسٹ. چوٗنٛکہِ تۄہہِ چھِ ساروی پَتہ, آرام چھُ ساروی کھۄتہٕ بہتریٖن آرام چھُ کَران اِنسان تیٖژ پٲرۍ یِژ پٲرۍ تَس نِندرَس, کیٛاہ یِژ پٲرۍ چھِ دٮ۪ماغ تہِ کَران آرام, جِسمٕکۍ تَمام تان چھِ کَران آرام. پَتہٕ چھُ یِتھَے پٲٹھۍ تٔمۍ اَتھ اَکہِ سایز منٛز پارٹ بی یَس منٛز, سے ویدَر دَ فالویِنٛگ سِٹیٹمٮ۪نٛٹٕس آر ٹرٛوٗ آر فالٕس. یِم سِٹیٹمٮ۪نٛٹ اَتھ منٛز چھِ دِتھ, یِم چھا پٔزۍ کِنۍ یِم چھِ اَپُز. اے پارٹ, اےٚ فلاک آف شیٖپ ہُڈ لی پاسِز باے. اَکھ تیٖر کھیوٚل اَکھ فلاک آف شیٖپ, یہِ چھُ ییٚتٮ۪ن کَلیکٹِو ناونہٕ. اَکھ تیٖر کھیوٚل اَکھ اوس ؤلۍ ؤلۍ پَکان برونٛہہ کُن, پاس منٛز گُزر گٔے آسان لیٚسے ییٚتٮ۪ن. اَتھ چھُ یہِ گوٚو ٹرٛوٗ, یہِ تۄہہِ پَے منٛز پٔرو. بی پارٹ, دَ سپیٖکَر ہیز سُویٖٹ ڈرٛیٖمٕز. یُس یہِ سپیٖکَر اوس دَپان أمِس ٲسۍ خۄشوٕنۍ, زیٖٹھ زیٖٹھ خاب اوس وٕچھان, زیٖٹھ خاب خابَس, یہِ فالَس ہے تِم کَتہِ وٕچھے بِچارَن تِم. سی پاٹ, دَ سپیٖکَر وِل ہِیَر دَ فٔسٹ کُکوٗز کرٛاے اِن دَ مارنِنٛگ. سپیٖکَر ییٚلہِ صُبحٲے اوس وۄتھان تھوٚد, تَس اوس بوزان گۄڈٕنٮ۪تھ اوس تَتھ پٮ۪وان تَتھ کُکوٗ سٕنٛز کرٛاے, کویِل کہِ آواز اوس سُن رَتھا. یہِ صحیح ہے, اس لیے لیوٚکھ مےٚ تۄہہِ ٹی ٹی مَنے گوٚو ٹرٛوٗ. ڈی پارٹ, دَ سپیٖکَر ہیز تھری سِلیٖپ لیس نایٹٕس. أمِس سپیٖکَرَن گُزارِ ترٛےٚ دۄہَن روٗد یہِ بیدارَے, أمِس آیہِ نہٕ نِندٕر کیٚنٛہہ. سِلیٖپ لیس تیٖر راتہِ اَسی گُزارے, یَتھ منٛز نہٕ تٔمۍ نِندٕر کٔر کیٚنٛہہ. یہِ گوٚو ٹرٛوٗ. ای پارٹ, دَ سپیٖکَر کالٕز سِلیٖپ ڈِیَر مَدَر آف فرٛٮ۪ش تھاٹٕس اینٛڈ جاے آف ہٮ۪لٕتھ. یوٗتاہ ییٚمہِ جایہِ ہیٚکہِ کِنۍ وٕنۍ پٔرو ییٚتٮ۪ن, دَ سپیٖکَر ہَسا اوس وَنان اَتھ نِندرِ کِس, یہِ ہَسا گٔے بَڑٕ اَکھ پیری ماہ کٲم, مٲج ہَسا چھِ یہِ تازٕ سونٛچِش تہٕ بیٚیہِ اَصٕل, بیٚیہِ سانہِ صحتہٕ چھِ ییٚتٮ۪ن. یہِ ہو گٔے سَچ ٹرٛوٗ. ایٹ پاٹ, دَ پویِم اِز ایباوُٹ دَ نیسَسِٹی آف سِلیٖپ. یُس ہَسا یہِ پویِم چھُ, یہِ کَتھ مُتعلِق چھُ؟ یہِ چھُ وَنان نِندرِ ہِنٛز کۭژاہ چھِ اہمیت, نِندٕر کۭژاہ چھِ اِنسان سٕنٛز خٲطرٕ ضروٗری. نِندٕر چھِ اللہ تعالیٰ سٕنٛز اَکھ گِفٹ. تُہۍ کٔرۍتو پانَے اِمیجِن, اگر نہٕ أسۍ نِندٕر کَرو کیٚنٛہہ, تیٚلہِ تہِ کیٛاہ زَن بَنہِ اَسہِ ییٚتٮ۪ن. تہٕ اس لیے چھِ مےٚ پوٗرٕ اُمید تۄہہِ بَچو ییٚتٮ۪ن. تُہۍ کٔرِو پَنُن سُہ اَکھ زَبردست خیال, نٮ۪بر گژھِ نہٕ نیرُن کیٚنٛہہ ییٚتٮ۪ن.
تہٕ ڈِسٹَنٕس گژھِ تھاوٕنۍ دوٗر اکھ أکِس نِش ییٚتٮ۪ن تہٕ گرِ گژھِ بِہُن ییٚتٮ۪ن یہِ کلاس گژھِ وٕچھُن یُس زَن أسۍ تراوان چھِ ییٚتٮ۪ن وَٹسایپَس پٮ۪ٹھ ییٚتٮ۪ن یہِ گژھِ پَرُن تہٕ سَمجاوُن گژھِ ییٚتٮ۪ن کیازِ أزکٮ۪ن حالتَن منٛز چھُ ساروی کھۄتہٕ بہتریٖن سانہِ خٲطرٕ یہِ ییٚتٮ۪ن گۄڈٕ بَچاوو أسۍ پَنُن پان. یہِ چھِ انٛگریٖز کَتھ ییٚتٮ۪ن ییٚلہِ سون صحت چھُ ییٚتٮ۪ن ہیٚلٕتھ اِز لاسٹ اوترٕ کَتھ سَمجھ ییٚتٮ۪ن سَمتھِنٛگ اِز لاسٹ چھِ وَنان ییٚتٮ۪ن کَریکٹر اِز لاسٹ ایٚوری تھِنٛگ اِز لاسٹ ییٚتٮ۪ن ویٚلٕتھ اِز لاسٹ نَتھِنٛگ دولت بَنہِ اَسہِ بیٚیہِ تہِ ییٚتٮ۪ن مگر صحت بَنہِ بیٚیہِ کینٛہہ. اگر اَسہِ صحت روزِ ٹھیٖک ییٚتٮ۪ن تیٚلہِ ہٮ۪کو أسۍ یہِ دولت بیٚیہِ پانَے بَنٲیِتھ ییٚتٮ۪ن مگر یِم سۭتۍ سۭتۍ ییٚتٮ۪ن یِمَن آن لاین ہُنٛد کَلاس ہُنٛد مطلب چھُ یہِ ییٚتٮ۪ن تُہۍ بِہِو گۄڈنٮ۪تھٕے گَرِ ییٚتٮ۪ن چوٗنٛکہِ یُس زَن یہِ COVID-19 چھُ ییٚتٮ۪ن اِس سے ہمیں کِسی بھی طٔریٖقہٕ سے بَچنا ہے تہٕ یہِ کَلاس پَنُن وَٹس موبایل فون گژھِ کھولُن تَمہِ منٛز گژھِ یہِ کھولُن وَٹسایپ نَمبرَس پٮ۪ٹھ چھُ اَسہِ ترٛوومُت پَنٕنِس گرُپَس منٛز یہِ سکوٗل کِس گرُپَس منٛز چھُ چَلان تہٕ اَصٕل پٲٹھۍ اگر اِمارات تہِ تۄہہِ بیٚیہِ کینٛہہ پرٛابلِم آسہِ روزان یوٗ شُڈ کال می آن فون.